بحث کیا چھ مس بھائی سچ کرم وہ ہوا یوہا ویرو دبان چھس انا اکثر منک مالا و اعز نفرا و سب یس یہ لفظ عربی اس منچ انا امی منچ درامت انانیت ات ونان چھ ایگو عربی اس مزن چھ عربی زبان منز تہ چھ یہ لفظ انا چھ الف عرب چھ دبان یہ الف تہ گژھ نہ پرن ات گژھ پرن انا توے وچھو تہ قران مجید اس مزن تہ ولا انا عابد ما عبدت تتت وچھو نہ تہ حالانکہ الف چھ لیکھت انا مگر الف چھ نہ پرن یہ چھ عربن تہ سمجھ آمت یہ ب لفظ گوس لمٹس مز روز یہ گوس حدس مز روز انسان گوس نہ دپن ب ب ب یوتامت بلکہ اب چھ یوان عربن مز یہ مان اہل علمن ہن شن کتھے اس انسان چھ آسا من ایس ب سن سون یہ چھ اب یوان مان دین اسلام اعتبار اتھ چھ ونا ایگو اتھ چھ ونا انانیت یہ امس انسان سن وچان دپ انا اکثر من کمالا و اعز نفرا ب یت زمان اس مز ونا ویس وچھ سا ایس تکیاز ون چھ تھکنک لفظ یہ تس سماجس مز گسا ایس اس چانی کھوت مالس مز تہ زیادہ چانی کھوت نفری مز تہ شدید زبردست مطلب گو یہ ث کتہ ہکک اس مان کرتھ اس سن پوچھ ث کتہ ہکک اس پور ث وچھ سن جمع رب فرما الحاکم التکاثر حتی زرتم المقابر ایمان حچر رٹان انسانس اچھس نا اتھ وتھا دیوان کس مان دکان چھ اللہ تعالیٰ کرن چانس حلالس برکت مگر یہ وم لاگ ژ اتہ ہے بس مے چھ یہ ٹارگیٹ زندگی ہند یت کنگنس مز یا یت بازرس مز میون ہو بزنس مین گژھ نا آسن یہ چان زندگی ہند مقصد چان زندگی ہند مقصد چھ وما خلقت الجن والانس الا لیعبدون منصب چھ ٹھیک اللہ تعالیٰ بنوین منصب چانہ خطر خر مگر مان مان مز مگس گرک تکیاز اس یہ مان مان رٹان چھ یہ تمس اچھن پتہ سہ پرد تراوان حتی زرتم المقابر پتہ چھ قبری پیٹھ واتی دیوان پوت نظر مگر اجازت یہ دن گاس واپس اکس لحظس یہ سا اجازت دن گاس گر تو کر دو بہ اس لیے شوبان چھن یہ امس انسانس یہ آس تھلہ تھلہ وچھان ات پنس آسنس شوبان کیا چھس تہ رات برو کن بیان کران فرما ودخل جنت یلی پنس باغس من ثاو وهو ظالم لنفسه یہ اس پنس پانس پیٹھ ظالم کیاز اس یہ پانس ظالم یہ ثاو لک ہندس باغس من لک ہندس باغس من ثاو نا یہ اس دپو یہ ظالم مگر کن سات چھ انسان پنس باغس من ظالم آسان ژے چھے چان کرسی یہ چان ویس ونو نی ژے ظالم امی اعتبار ژے کھیت بیکس کرسی مگر یہ نا پن کرسی پہ ژے ظالم بنک ژے چھے گھر اس ونو نی چانس گھرس من چھک تو چھک ظالم مگر بازی ہا چھ پنس گھرس اندر ٲسِتھ تہ انسان ظالم آسا ژے چھے زمین و زراعت ژے آسکھ پنس زمین و زراعتس پیٹھ اس ونو نی ژے ژے کھیوت بیکس مگر کن سات چھ انسان پنس زمین و زراعتس مز تہ ظالم آسان یہ چھ رب بیان کران باغس ثاو پنس مگر ظالم اس پنس پانس پہ تکیاز کشرس مز صاف لفظن مز ون بہ دماغ اس نہ ڈنجہ دماغ اس ڈالم مینٹل پلوشن یا انٹلیکچول پلوشن ونو دماغ اس پلوٹڈ گوم آگے غلاظت اس گندگی اس پھران علماء چھ ونان دنیا ساروی کھوت بوڑ بار پلوشن گو ذہنی پلوشن اور المیہ چھ یہ کہ نالے صاف کران وت صاف کران مکان صاف کران آنگن صاف کران تات مز کور اس ونی اس درائے حد صفائی بنے بعض لوکن بیمار مگر ذہن چھ سن ٹھیک گسان ذہنی پلوشن مز چھ رس یاران